بسم اللہ الرحمن الرحیم۔ السلام علیکم ورحمۃ اللہ وبرکاتہ۔ Welcome چھُ تۄہہِ بیٚیہِ اَکہِ لَٹہِ سانہِ یَتھ یوٗٹیوٗب چَنلہِ پٮ۪ٹھ، یَتھ زَن ناو چھُ دیسی ذائقہ وِد اِنشا۔ ویٖڈیو سٹارٹ کرنہٕ برونٛٹھ، اگرے تُہۍ سانہِ چَنلہِ پٮ۪ٹھ نٔوۍ چھِو، سٲنۍ یوٗٹیوٗب چَنل کٔرۍزیو سبسکرایب، ویٖڈیو کٔرۍزیو لایک تہٕ شیئر، بیٚیہِ دیٖزیو پَنُن فیٖڈبیک۔ آز بَناوو أسۍ ٹماٹر تہٕ گازرِ، ییٚمِچ ریسِپی بہٕ تۄہہِ سۭتۍ شیئر کرٕ، تہٕ کرو أزِچ ریسِپی سٹارٹ۔ ریسِپی خٲطرٕ نی اَسہِ ییٚتٮ۪ن گۄڈٕنٮ۪تھ گازرِ، یِمَن تُلو أسۍ ییٚتٮ۪ن اَصٕل پٲٹھۍ دٮ۪ل تھوٚد۔ گازرٮ۪ن مۄکلو أسۍ دٮ۪ل تُلِتھ، اَمہِ پَتہٕ بَناوو وۄنۍ أسۍ یِمَن لۄکٕٹۍ لۄکٕٹۍ پیٖسِز۔ بیٚیہِ چھِ وۄنۍ أسۍ ییٚتٮ۪ن یِمَے ٹماٹر، یِمَن کَرو أسۍ ییٚتٮ۪ن نیُک نیُک۔ اَمہِ پَتہٕ نِمو وۄنۍ أسۍ مِکسر جار، یِم ٹماٹر ترٛاوو وۄنۍ أسۍ أتھۍ مِکسر جارَس منٛز۔ بیٚیہِ ترٛاوو وۄنۍ أسۍ اَتھ منٛز رُہُن، بیٚیہِ ترٛاوو وۄنۍ أسۍ اَتھ منٛز گَنٛڈٕ۔ اَمہِ پَتہٕ بَناوو وۄنۍ أسۍ اَتھ سموٗتھ پیسٹ۔ تُہۍ ہیٚکِو ییٚتٮ۪ن وٕچھِتھ، ٹماٹر پیسٹ چھُ بِلکُل تیار۔ وۄنۍ نیوٗ اَسہِ ییٚتٮ۪ن پریشر، اَتھ منٛز ترٛاوو وۄنۍ أسۍ تیٖل۔ تیٖل یُتھُے گرم گژھِ، اَمہِ پَتہٕ ترٛاوو وۄنۍ أسۍ اَتھ منٛز گازرِ، یِم اَسہِ چھٔلِتھ آسہٕ تھٲمژٕ۔ گازرِ کَرہوکھ وۄنۍ أسۍ ییٚتٮ۪ن اَصٕل پٲٹھۍ فرٛاے۔ گازرِ چھِ أسۍ تیٖتِس کالَس فرٛاے کَرنہِ، ییٖتِس کالَس نہٕ یِم تیٖل واپَس دِیَن۔ تُہۍ ہیٚکِو ییٚتٮ۪ن وٕچھِتھ، گازرِ دیُت ییٚتٮ۪ن تیٖل واپَس، یِم چھِ ییٚتٮ۪ن اَصٕل پٲٹھۍ فرٛاے گٔمژٕ۔ اَمہِ پَتہٕ کَڑو وۄنۍ أسۍ یِم أکِس پَلیٹَس منٛز نٮ۪بَر۔ وۄنۍ ترٛاوو أسۍ أتھۍ تِلَس منٛز ٹماٹر پیسٹ۔ وۄنۍ کَرو أسۍ یِمَن ٹماٹر پیسٹَن سۭتۍ نوٗن 2 چمچہٕ ایڈ۔ بیٚیہِ ترٛاوو وۄنۍ أسۍ اَتھ منٛز مرژٕوانٛگَن چمچہٕ 1.5، لیٚدٕر چمچہٕ 1۔ بٲدیان پاوڈر چمچہٕ 1، جِنجر پاوڈر چمچہٕ اوٚڑ۔ یِم سٲری مصالہٕ کَرہوکھ وۄنۍ أسۍ اَصٕل پٲٹھۍ مِکٕس۔ ٹماٹر چھِ وۄنۍ أسۍ تیٖتِس کالَس فرٛاے کَرٕنۍ، ییٖتِس کالَس نہٕ یِم تیٖل واپَس دِیَن۔ تُہۍ ہیٚکِو ییٚتٮ۪ن وٕچھِتھ، ٹماٹر چھِ ییٚتٮ۪ن اَصٕل پٲٹھۍ فرٛاے گٔمٕتۍ، یِمو چھُ ییٚتٮ۪ن تیٖل واپَس دیُتمُت۔ اَمہِ پَتہٕ کَرو وۄنۍ أسۍ اَتھ منٛز یِم گازرِ ایڈ، یِم اَسہِ فرٛاے کٔرِتھ آسہٕ تھٲمژٕ۔ گازرِ تہٕ ٹماٹر کَرو وۄنۍ أسۍ اَصٕل پٲٹھۍ مِکٕس۔ یُتھُے گازرِ تہٕ ٹماٹر اَصٕل پٲٹھۍ مِکٕس گژھن، تُہۍ ہیٚکِو ییٚتٮ۪ن وٕچھِتھ، تِم چھِ ییٚتٮ۪ن اَصٕل پٲٹھۍ مِکٕس گٔمٕتۍ۔ اَمہِ پَتہٕ ترٛاوو وۄنۍ أسۍ اَتھ منٛز آب گِلاس 1۔ وۄنۍ کَرو أسۍ ییٚتٮ۪ن لِڈ بنٛد، دِمہوس زٕ وِسلہٕ، ییٖتِس کالَس یِم گازرِ سافٹ گژھن۔ زٕ وِسلہٕ بعد، ماشاء اللہ، تُہۍ ہیٚکِو ییٚتٮ۪ن وٕچھِتھ، سٲنۍ ریسِپی چھِ بِلکُل تیار۔ اَمہِ پَتہٕ کَرو وۄنۍ أسۍ یہِ سِمپٕل ریسِپی گرما گرم سٔرٕو بَتَس سۭتۍ۔ فرٛٮ۪نٛڈٕس، اگرے تۄہہِ سون أزیُک ویٖڈیو پَسنٛد آسِوٕ آمُت، سٲنۍ یوٗٹیوٗب چَنَل کٔرۍزیو سبسکرایب، ویٖڈیو کٔرۍزیو لایک تہٕ شیئر، بیٚیہِ دیٖزیو پَنُن فیٖڈبیک۔ اللہ حافظ۔